نمسکار۔ ؤلِو بوزو گرٕ گژھٕ ہا شرنکھلایہِ ہُنٛد بیٚیہِ اکھ امار۔ میٚژِ کجابہٕ ژھانٛڈان آوا بیٚیہِ یہِ موٚت؟ تل سا ناوس دیٖتوس نظرا، گوٚمُت ما چھُس دُژیوٚت؟ وَتھ ما سنا چھَس رٲومٕژ؟ اما یہِ یور کُن کوٚت؟ باختہٕ ما چھُ گوٚمُت؟ ہے بایا ہے، ہٮ۪سہٕ پوٚت۔ ہے، کیٛاہ سا رووُ تۄہہِ؟ مےٚ چھِو نا پرزناوان؟ بہٕ اوسُس نا ییٚتی زامُت، ییٚتی ہے اوسُس بسان۔ ہجوم اکھ أکِس پرٛژھان، یہِ کیٛازِ یوٗت اوٚش ہاران؟ یہِ کرٕچ کتھ چھُ کران؟ تھیٚپہِ تھیٚپہِ کس چھُ گاران؟ یہِ کس سنا خٲطرٕ دربٕدر؟ یہِ کسُنٛد ڈیرٕ ژھاران؟ یہِ کیٛازِ گوٚو 33 تہٕ 13؟ اَس کسُنٛد پھیران؟ بہٕ اوسُس ییٚتی روزان، ییٚتی ہے اوسُس روزان۔ تانۍ گٔے اکھ کرٛکھا گوشن، کُستانۍ اوس گرٛزان۔ ہے ژےٚ أمِس دٔدٕ وَنہٕ، بہٕ ہے چھُسن یہِ پرزنان۔ یہِ کیٛاہ سا چھُ ماشٹر جی؟ سُہ خۄلقی تہٕ زبر اِنسان۔ ہتا ہیو، یہِ ہا اوس ییٚتی روزان۔ ییٚتی ہے اوس روزان۔ بِلکُل اوس یہِ ییٚتی روزان۔ ژےٚ اورٕ زُو، بہٕ اوسُس وۄنۍ لوسان۔ بہٕ اوسُس نا ییٚتی روزان۔ اوسُس ہے ییٚتی روزان۔ پتہ چھُم برابر۔ دپکھے، یہِ لٔر ڈیٖشِتھ چھُس کھوژان۔ گلہِ زٮ۪و زن چھم گٔمٕژ۔ دِلُک حُباب چھُم نہٕ کانٛہہ بوزان۔ میانہِ مندورِ اوس ٹھس دروازٕ آسان، ییٚمیُک صدا محلُک محلہٕ اوس بوزان۔ سۄ مندورِ ہا، ییٚتہِ میٲنۍ شُرۍ بٲژ ٲسۍ روزان۔ یہِ نے چھُیی نہٕ سُہ گرٕ، یُس ہر وِزِ اوس شولان۔ ییٚتہِ ہر ژِہِس ژرِ ہارِ تہٕ کوتر ٲسۍ بولان۔ ٲٹھ وانگن کُلۍ تہٕ بے شُمار اَلہٕ آسہٕ ڈولان۔ شنکراچار اوس گرٕ اَژان، ییٚلہِ کٲنی دٲر ٲسۍ کھولان۔ بہٕ کِتھٕ لوٚگُس یور؟ آس ما گِنٛدان گِنٛدان؟ نہ، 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 ژٕ چھُکھ ٹھٹھٕ کران۔ بہٕ کتہِ اوسُس ییٚتہِ روزان؟ بہٕ اوسُس نہٕ ییٚتہِ زٕہٕنۍ روزان۔ بہٕ نے اوسُس نہٕ ییٚتہِ روزان۔ تلہٕ با پرٛٲرۍتو اکھ رُما، ییٚمہِ میٚژِ تِلِم ہا تُلہٕ ہا۔ زانہِ دایہِ، کٲنٛسہِ چھا پَے، یِم کٲشِرۍ ییٚتہِ ٲسۍ روزان، تِمن کوٚت چھِ وۄنۍ سوزان؟